Adab, which is Dr. Beenish Nazir, Consultant Rheumatologist, Shanre Rheumatology and Immunology Center, Bangalore Better. Az chu al az chu ankylosing spondylitis suk almi do manavni yavan. Ta at mozus pet karo is kekat. Be karo vazia ki akis am insanus. Kyaji chu zururi yiman biamarian mutlik pata. Tu chu kya ye ankylosing spondylitis. Ankylosing spondylitis suk deyum nam hego is git kambruk rihar. یہ دود یا یہ بیمار چھ گونیت کمبر پیٹھ شروع زیادہ تر کران تے مس پیشنٹس چھ کمبر کس بن مس پارٹس پیٹھ یا بن مس پورشنس پیٹھ یہ شروع گژھان تے پتہ چھ یہ پورے کمبرس انوالو کران کمبر کس بن مس حصس مس چھ اک جوڑ آسان جتھ اس سیکرو ایلیاک جوائنٹ ونان چھ ات جوڑس یل وارم کھسان چھ یا اس چھ اس ایکس رے پیٹھ ہگان وچھت یا ایم آر آئی کچھ ساتن منگان تہ تمو پیٹھ یل ننان چھ ات جوڑس چھس ورم تہ بیئی چھ کیم بلڈ ٹیسٹ آسان یم سیتن اس واضح کران چھ کہ امس انسانس چھ یہ بیمار اینکائلوزنگ سپونڈلائٹس تہ مقصد چھ یہ کہ امس پیشنٹس چھ کمبرس داغ شروع کران یس وار وار شروع کران چھ تہ پتہ یل یہ بڑان چھ یہ چھ پورے کمبر انوالو کران امس چھ داغ کران بیئی چھ صبح کہ موقع امس تھود وتنس مز اڑس گھنٹس پیٹھ اکس گھنٹس تان تھود وتنس مز پریشانی گھن یہ تھود ہیکان وتھت امس کمبر لور ہش گھان یا اگر یہ پتھر بہوان یہ تھود ہیکان وتھت کہین یہ بیمار یہ اکس جینس ست رلیٹڈ یتھ ونان ایچ ایل اے بی 27 سو قریب 90% لکن من یہ بیمار آسان تمن ایچ ایل اے بی 27 جین پازٹو یوان یمن بیمارین گروپ کران اکس گروپس انڈر یتھ ونان سیرو نگیٹو آرتھرائٹس یمن سیرو نگیٹو اوے ونان کیاز کہ یل یمن ریہارک ٹیسٹ کران سو نگیٹو تو ون اتھ کنی مے ونمو تہ یہ اینکائلوزنگ سپونڈلائٹس کیا گو یہ اکہ قسمک آرتھرائٹس یا اکہ قسمک ریہار یتھ مز کہ ریہارک ٹیسٹ نگیٹو یوان بیئی کمبر کہ بنمہ حصہ پیٹھ شروع گھت پور کمبرس انوالو کران یوتا کران یہ کمبرس انوالو کہ نہ انسان بون کن جکت ہیکان نہ لر ہیکان پھرت یا نہ دچن ہیکان پھرت یہ کمبر بالکل اخ لور ہش بنان تو کمبر علاو یہ باقی جوڑن تہ کن ساتن اثر کران یت کن کہ ات کن جوڑن یا کھن وٹن یا بڑن جوڑن کھن وٹن یا کن تہ جوڑس یہ انوالو کران تو یت کن مے وون ات مز یس ری ہارک اس ٹیسٹ کران سو یوان تو یہ یوجولی پندہ پیٹھ پانچتجی ورین مردن مز وچان مگر تمہ مطلب گو نا کہ تمہ کھت کم یا زیادہ عمر ول مردن من چھ وچن یوان تمن مز تہ چھ اس پیشنٹ یم پندہ کھت کم یا پانچتجی وری کھت زیادہ مردن مز تہ یہ بیمار وچن یوان تم پتہ چھ زنانن مز یا مستوراتن مز تمن مز تہ چھ اس یہ اینکائلوزنگ سپونڈلائٹس ڈائگنوز کران ات مقصد چھ ات کمبرس گژھان کیا چھ یہ اک یت کہ مے ونمو یہ اک آٹو امیون ڈیزیز تو ام مز کیا چھ گژھان کہ اس کمبرچ اڑجہ مز یم جوڑ آسان چھ تو یمن مز ٹک اڑج منزس جوڑن مز آسان چھ تو یہ چھ اڑج تت کن بڑان ایند ایند کہ یہ اکس کمبرس چھ لور ہش بناوان یہ اڑج چھ ایند ایند ات جوڑس ولن یوان تو اس یتھ مومنٹ گھا یا یتھ کمبرچ اڑج اور یور ہلان تتن ہلان کہین تمہ سن کیا گا کمبر لور ہش گا تیار تو یت کن مے ونمو یہ ات ون بیمبو سٹک ڈزیز تہ کیاز کہ اتھ اس بیمبو سٹک یت کن اخ پلانٹ اس تتھ من جوڑ یوان تم بالکل اکڑت آسان تتھے کنی یہ کمبرچ اڑج تہ اکڑان کن ساتن کیا گا بیس پیشنٹس تت کن کمبرس اثر کران کہ یہ دگن تہ گا گنکن سٹیجن من تھوڑا کوب ہیو نیران تو تمہ پتہ بالکل انسان ہیکان کوب نیرت یا بالکل ہول گھت تو بیت تہ تمہ علاوہ تہ باقی جوڑن تہ یہ اثر کران تو مین کہ یہ کمبرس بالکل نہ موومنٹ دیوان کرنا اگر اکس انسانس بون پیٹھ تلن چھ کانہہ چیز تہ چھن ہیکان کرت یا لر یا سائڈس پھرن چھس گردن چھس پھرن تہ تہ چھس نہ دیوان کرنا کہین یہ چھ بالکل اخ لور ہش کمبرچ اڑج گھان نہ چھ امس دچھن تہ نہ دیوان چھس کھوور پھرن
یِتھ کٔنۍ مےٚ ووٚنمو تۄہہِ اَتھ چھُ اَکھ جیٖن رِلیٹِڈ آسان یَتھ أسۍ وَنان چھِ HLA-B27 تہٕ یہِ بٮ۪مٲرۍ چھِ ہیرِڈِٹری تہِ آسان کہِ اگر فیملی منٛز کٲنٛسہِ اِنسانَس یا کٲنٛسہِ فیملی مٮ۪مبرَس HLA-B27 پازِٹِو آسہِ یا یہِ بٮ۪مٲرۍ اینکلوزِنٛگ سپانڈِلایٹِس آسہِ تہٕ اَمِکۍ چھِ واریاہ چانسٕز کہِ یہِ پَکہِ فیملی منٛز باقٕیَن فیملی مٮ۪مبرَن تہِ آسہِ یہِ بٮ۪مٲرۍ اَمہِ HLA-B27 جیٖنہٕ سۭتۍ چھِ سٲنِس جِسمَس منٛز کینٛہہ پرداد یا کینٛہہ اٮ۪نزایمٕز یا کینٛہہ پرٛوٹیٖنٕز نیران یِمَن أسۍ اِنٹرلیوکِن 1 یا ٹیوٗمَر نٮ۪کروٹِک فیکٹَر وَنان چھِ یِم اعضاء یِم نیران چھِ یِم مٲنِو تُہۍ کیٚمِکَل یِم نیران چھِ سٲنِس جِسمَس منٛز یِم چھِ اَمِکۍ اِفٮ۪کٹ باقٕیَن تانَن پٮ۪ٹھ کَران جیسے باقٕیَن جوڑَن پٮ۪ٹھ یا أچھَن پٮ۪ٹھ یا بیٚیہِ تہِ جِسمٕکٮ۪ن باقٕیَن تانَن پٮ۪ٹھ یا جوڑَن پٮ۪ٹھ تہِ یُس خرٲبی کَران چھِ یِم چھِ یِمو اِنٹرلیوکِن 1 یا ٹیوٗمَر نٮ۪کروٹِک فیکٹَر سۭتۍ گژھان تہٕ أمِس پیشَنٹَس کیٛاہ سِمٹَم چھِ آسان أمِس پیشَنٹَس چھِ یہِ بٮ۪مٲرۍ وارٕ وارٕ شروٗع گژھان کَمرٕ کہِ دادِ سۭتۍ گۄڈنٮ۪تھ چھَس کَمرٕ کِس بٔنۍمِس پورشَنَس منٛز دَگ کَران پَتہٕ ییٚلہِ یہِ دۄہ کھۄتہٕ دۄہ بَڑان چھِ یہِ بٮ۪مٲرۍ پَتہٕ چھِ یہِ کَمرٕ کِس باقٕیَن جوڑَن تہِ اَثر کَران یہِ چھُنہٕ صُبحٕکہِ موقعہٕ جیسے صُبحَس 3 بَجے راتھ یا 4 بَجے راتھ چھِ أمِس یوٗجؤلی یہِ دَگ شروٗع کَران تہٕ پَتہٕ چھِ یہِ صُبحَس تانۍ یہِ دَگ أمِس روزان تہٕ صُبحٕکہِ موقعہٕ ییٚلہِ یہِ نیٚنٛدرِ وۄتھان چھُ أمِس چھِنہٕ کَم سے کَم 2.5 گٲنٛٹہٕ پٮ۪ٹھٕ 1 گٲنٛٹَس تانۍ چھُنہٕ أمِس کَمَر تھوٚد وۄتھان کِہیٖنۍ أمِس چھُ کَمرَس نہ سُہ اَکٕڑ ہِش باسان یا چار باسان کَمرَس ییٚمہِ سۭتۍ نہٕ یہِ کَمَر تھوٚد چھُ ہٮ۪کان تُلِتھ کِہیٖنۍ پَتہٕ ییٚلہِ دۄہ بَڑان چھُ تہٕ أمِس چھُ باسان نَرمی پنٛنِس اَتھ بٮ۪مارِ منٛز یا یہِ یۄس اَکٕڑ چھِ یہِ چھِ تھوڑا کَم گژھان پَتہٕ دۄہ پَتہٕ بیٚیہِ چھِ أمِس دَگ کَران یہِ دَگ تہِ چھِ أمِس راتھ کیُتھ یِہوٚے 3 بَجے شروٗع گژھان صُبحٕکہِ صُبحٕکِس موقعَس پٮ۪ٹھ زیادٕ آسان پَتہٕ دۄہَس منٛز چھِ أمِس دۄہ مطلب اَتھ فرق گژھان اَتھ دَگہِ تہٕ یِتھ کٔنۍ مےٚ ووٚنمو کہِ یہِ چھِ کَمَر بِلکُل لوٗر ہِش اَکھ گژھان کہِ أمِس چھَنہٕ موٗمٮ۪نٛٹ کَرنَس بِلکُل مطلب ڈیٹ سِٹیجَن منٛز چھُنہٕ ہٮ۪کان یہِ بِلکُل گَردَن چھِ یِتھ کٔنۍ اَکڑِتھ گژھان کہِ نہ چھُ یہِ دٔچھِنۍ ہٮ۪کان کَلہٕ پھِرِتھ نہ کھوٚوٕرۍ نہ بۄن کُن کانٛہہ چیٖز تُلِتھ یا یُس تہِ روزمَرٕکۍ مطلب دۄہَے یِم کامہِ چھِ تِم چھِنہٕ ہٮ۪کان یہِ پوٗرٕ پٲٹھۍ کٔرِتھ کِہیٖنۍ تہٕ اَمے سۭتۍ چھِ یِمَن پیشَنٹَن واریاہ کَمزوٗری تہِ یِوان ییٚلہِ یِم بٮ۪مارِ شروٗع گژھان چھِ تہٕ وۄنۍ کیٛاہ چھِ أمِس پیشَنٹَس منٛز أسۍ کیٛاہ کیٛاہ چیٖز چھِ أسۍ وٕچھان یِتھ کٔنۍ مےٚ ووٚنمو یہِ چھِ 15 پٮ۪ٹھٕ 45 ؤریَن تانۍ یہِ بٮ۪مٲرۍ یِوان تہٕ بیٚیہِ زیادٕ تَر أسۍ مَردَن منٛز لۄکٹٮ۪ن مَردَن منٛز یہِ بٮ۪مٲرۍ وٕچھان تہٕ بیٚیہِ چھِ کَمرٕچ أڑجہِ پانہٕ ؤنۍ تِتھ کٔنۍ رَلان کہِ تِم چھَنہٕ موٗمٮ۪نٛٹ کَران کِہیٖنۍ یۄس کَمرَس پَنٕنۍ نارمَل موٗمٮ۪نٛٹ گٔژھ آسٕنۍ کَمرٕچہِ أڑجہِ سۭتۍ سۄ چھَنہٕ گژھان کِہیٖنۍ نہٕ تہٕ یہِ چھُ کَمرَس تہِ تہٕ بیٚیہِ گَردَنہِ تہِ پوٗرٕ پٲٹھۍ أکسٕے جایہِ اَکٕڑ ہِش کَران یا اَکڑاوان پوٗرٕ پٲٹھۍ تہٕ بیٚیہِ وٕچھو تُہۍ یہِ چھُ کُنہِ ساتہٕ أکِس اِنسانَس دوٚگُن کَران یا ہوٚل کَران چھُس بیٚیہِ یۄس أسۍ نارمَل اَکھ اگر تُہۍ وٕچھو أکِس کَمرَس چھِ آسان پَنٕنۍ کٔرٕو ہِش پٮ۪ٹھ کَنٮ۪تھ نٮ۪بَر کُن کَمرَس تَل اَندَر کُن سۄ تہِ چھِ ختمٕے گژھان اَمہِ بٮ۪مارِ سۭتۍ دوٚیِم چیٖز چھُ یہِ کہِ ییٚلہِ یہِ سیٖنہٕ چٮ۪ن أڑجَن چھِ اَثر کَران کیٛازِکہِ سیٖنہٕ چٮ۪ن أڑجَن تہِ چھِ پَنٕنۍ جوڑ آسان تہٕ ییٚلہِ تِمَن تہِ یہِ اَکڑان چھُ کہِ تِم چھِنہٕ ہٮ۪کان موٗمٮ۪نٛٹ کٔرِتھ کِہیٖنۍ تہٕ سیٖنَس أنٛدرٕ یِم اَسہِ شوٗز چھُ یُس ہوا نِنَس سۭتۍ ییٚلہِ أسۍ شاہ ہٮ۪وان چھِ سُہ کھُلان چھُ سون شوٗز تہٕ ییٚلہِ نہٕ یِم أڑجہِ اَتھ کھُلنَے دِوان چھِ تہٕ یہِ شوٗز چھُنہٕ ہٮ۪کان پوٗرٕ پٲٹھۍ کھُلِتھ کِہیٖنۍ ہوا اَنٛدَر نِنہٕ خٲطرٕ تہٕ یہِ چھِ شروٗعات گژھان لنٛگ اِنوالمٮ۪نٛٹ یا شوٗشَس اِنوالو کَرنٕچ تہٕ أسۍ چھِ یہِ پیشَنٹ کِتھ کٔنۍ چھِ أسۍ ڈایگنوز کَران گوٚو اگر کانٛہہ تہِ پیشَنٹ یُس کہِ کَمَر دادِ سۭتۍ اَسہِ نِش یی ییٚمِس کَم سے کَم کَمَر دود 3 رٮ۪تَن ہُنٛد آسہِ تہٕ بیٚیہِ آسنَس یِمو 5 سِمٹَمو منٛزٕ کَم سے کَم 4 سِمٹَم تِم 5 سِمٹَم کیٛاہ چھِ کہِ اگر أمِس یہِ کَمَر دود وارٕ وارٕ شروٗع گٔژھِتھ دۄہ کھۄتہٕ دۄہ بَڑان آسہِ بیٚیہِ آسٮ۪س یہِ کَمرٕچ دَگ راتھ کیُتھ شروٗع گژھان عُمر یۄس تٔمِس وٲنٛس آسہِ سۄ آسہِ 45 ؤری کھۄتہٕ کَم تہٕ ایٚگزَرسایز کَرنہٕ سۭتۍ یا اورٕ یورٕ پھِرنہٕ سۭتۍ باسہِ تٔمِس فرق تہٕ اگر سُہ پَتھَر بِہی یا آرام کَرِ تٔمِس چھُنہٕ آرام کَرنہٕ سۭتۍ مطلب اَتھ دَگہِ منٛز کٔمی یِوان کِہیٖنۍ سُہ اگر یِمو 5 چیٖزو منٛزٕ 4 آسَن بیٚیہِ آسہِ کَمَر دود 3 رٮ۪تَن ہُنٛد یِمَن پیشَنٛٹ چھِ أسۍ نِوان کہِ یِمَن ہیٚکہِ اینکلوزِنٛگ سپانڈِلایٹِس ٲسِتھ
تہٕ یِمَن پیشَنٹ یۄس اَسہِ زِندگی ہِنٛز کالٹی اَکھ آسان چھِ، کالٹی آف لایف یَتھ وَنان چھِ، یَتھ منٛز أسۍ زِندگی پَنٕنۍ اٮ۪نجاے کَران چھِ، تِم چھِ سٲری ہٮ۪مپَر گژھان. جیسے کہِ أمِس چھِنہٕ ہٮ۪کان پَنٕنۍ ییٚتٮ۪تھ یہِ کٲم آسہِ کَران، نوکری آسہِ کَران، تَتٮ۪تھ یۄس أمِس ضٔروٗریات ہِنٛز مطلب موٗمٮ۪نٛٹ چھِ، سُہ چھُنہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ نہٕ. بیٚیہِ گَرَس منٛز أمِس پَنٕنۍ یُس أمِس دۄہَے پَنُن باتھ روٗم گژھُن چھُ، پَلو لاگٕنۍ چھِ، تہٕ تَمہِ سۭتۍ ییٚلہِ نہٕ یہِ ہٮ۪کان چھُ تِم کامہِ کٔرتھٕے، تہٕ أمِس چھِ اٮ۪نزایٹی یا اَتھ وَنو ڈِپرٛٮ۪شنَس کُن گژھان یِمو چیٖزو سۭتۍ، یا سوٗنٛچِتھ کہِ أمِس کیٛاہ گوٚو، أمِس کِتھ کٔنۍ، أمِس اِنسانَس کیٛازِ چھُنہٕ ہٮ۪کان یہِ ڈے ٹُہ ڈے پَنٕنۍ کامہِ کٔرِتھ، تہٕ تٔمِس چھُ اَمہِ سۭتۍ اٮ۪نزایٹی یا ڈِپرٛٮ۪شَن گژھان. تہٕ بیٚیہِ یِم أمِس مطلب یہِ سوشَل اٮ۪کٹِوِٹی آسہِ یا کٲنٛسہِ لُکَن میلان آسہِ یا اورٕ یورٕ گیدرِنٛگَن منٛز گژھان آسہِ، یہِ چھُ أمِس کَم گژھان. اچانک یہِ چھُ کوٗشِش کَران کہِ یہِ بیٚہہِ أکسٕے جایہِ، یہِ بیٚہہِ گَرسٕے منٛز، یہِ چھُنہٕ اورٕ یورٕ نٮ۪بَر کَران گژھان کِہیٖنۍ. تِمو چیٖزو سۭتۍ تہِ چھِ أمِس اٮ۪نزایٹی تہٕ ڈِپرٛٮ۪شَنٕکۍ سِمٹَم یِوان. یِتھ کٔنۍ مےٚ ووٚنمو تۄہہِ، یہِ چھُ کَمرٕ کٮ۪ن جوڑٕ پٮ۪ٹھٕ یا کَمرٕ کہِ دادِ پٮ۪ٹھٕ شروٗع گژھان. تَمہِ علاوٕ یِتھ کٔنۍ مےٚ ووٚنمو تۄہہِ کہِ یہِ چھُ باقیَن اَذان پٮ۪ٹھ تہِ یا باقٕے جِسمٕکٮ۪ن تانَن پٮ۪ٹھ تہِ اَثر پَنُن کَران. تہٕ جیسے کہِ یِتھ کٔنۍ مےٚ ووٚنمو تۄہہِ، باقیَن جوڑَن چھِ وَرم کھَسان یَتھ أسۍ وَنان چھِ ساینووایٹِس، یا تِمَن منٛز چھُ آب جمع گژھان. تہٕ یِتھ کٔنۍ مطلب اَتھٕ کٮ۪ن جوڑَن یا کھۄنوَٹَن یا کُنہِ تہِ جوڑَس منٛز چھُ آب جمع گژھان یَتھ أسۍ وَنان چھِ ساینووایٹِس، تہٕ سُہ تہِ چھُ اَمچی سِمٹَم آسان. تَمہِ علاوٕ چھِ أچھ چھِ وۄجہِ نار ہِش گژھان یَتھ أسۍ یوٗویایٹِس وَنان چھِ. تہٕ یہِ چھِ سۄ کَنڈِشَن، اگر نہٕ یہِ ٹرٛیٖٹ یی جلدی کَرنہٕ، اگر نہٕ اَتھ علاج واتہِ جلدی، یہِ ہیٚکہِ أچھ پٮ۪ٹھ آثار زیادٕ بُرٕ اَثر پٲوِتھ. بیٚیہِ چھُ جِسمَس منٛز اَکھ کھۄسُر ہیوٗ ریش نیران یَتھ أسۍ وَنان چھِ سورایسِس. یا دوٚیِم چیٖز چھُ کہِ یُس أنٛدرَمَن منٛز وَرم اَسہِ کھَسان چھُ یَتھ أسۍ اِنفلمیٹری باوُل ڈِزیٖز وَنان چھِ، سۄ تہِ چھِ اَتھ بٮ۪مارِ ہِنٛدۍ سِمٹَم آسان، یا اَمہِ بٮ۪مارِ ہِنٛدۍ سۭتۍ سۭتۍ تِم تہِ بٮ۪مارِ تہِ چھِ سۭتۍ اَتھ یِوان. بیٛاکھ چھُ آسان کہِ اوٚنٛگجَن وَرم کھَسُن. اَکھ گوٚو جوڑَن وَرم کھَسُن، بیٛاکھ گٔے پوٗرٕ اوٚنٛگُج ہُنٕنۍ یا اوٚنٛگجہِ ہُنٛنہِ تِم وَرم آسُن اوٚنٛگجَن، تَتھ أسۍ وَنان چھِ ڈٮ۪کٹِلایٹِس. سُہ تہِ چھُ یِوان یِمَن پیشَنٹَن منٛز وٕچھنہٕ. بیٛاکھ چیٖز چھُ ییٚتٮ۪تھ یہِ ماز سانہِ أڈجہِ رَلان چھُ، یِتھ کٔنۍ کہِ یَتھ أسۍ اٮ۪نتھیٖسِس وَنان چھِ، ییٚلہِ تَتھ وَرم کھَسان چھُ تَتھ چھِ اٮ۪نتھیٖسایٹِس وَنان. یِم پیشَنٹ کیٛاہ چھِ کَران، یِم چھِ وَنان کہِ اَسہِ چھِ کھورِ دَگ، یا کھورِ ہِنٛدِس پٔتھۍ کِنۍ پورشَنَس منٛز چھِ یِمَن دَگ کَران. سُہ ہیٚکہِ کُنہِ ساتَن مطلب اَمی بٮ۪مارِ ہِنٛدۍ ساین ٲسِتھ. تہٕ سورایسِس یُس اَسہِ کھۄسُر وۄتھان چھُ، سُہ ہیٚکہِ جِسمَس سِکِنَس کُنہِ تہِ جایہِ ٲسِتھ، بیٚیہِ ہیٚکہِ نَمَن منٛز تہِ ٲسِتھ. گوٚو یِم چھِ کیٚنٛہہ بیٚیہِ تہِ علامات یا بیٚیہِ تہِ ساین یِم أمِس پیشَنٹَس منٛز وٕچھنہٕ. یِتھ کٔنۍ مےٚ ووٚنمو، أچھ چھِ وۄزٕج نار ہِش گژھان یَتھ أسۍ یوٗویایٹِس وَنان چھِ، یا چھِ اَسہِ جِسمَس منٛز کھۄسُر ہیوٗ ریش نیران یَتھ أسۍ وَنان چھِ سورایسِس، بیٚیہِ ہیٖلہِ دَگ آسٕنۍ، یا ییٚتٮ۪تھ ماز یا مَسٕل أڈجہِ سۭتۍ رَلان چھِ یَتھ أسۍ اٮ۪نتھیٖسِس وَنان چھِ، تَتھ وَرم کھَسُن یَتھ اٮ۪نتھیٖسایٹِس وَنان چھِ، تِم سِمٹَم ہٮ۪تھ تہِ ہٮ۪کان کُنہِ ساتَن اَسہِ پیشَنٹ. وۄنۍ کِتھ کٔنۍ چھِ أسۍ وَنان کہِ یہِ چھُ اٮ۪نکایلوزِنٛگ سپانڈِلایٹِس؟ گۄڈنٮ۪تھٕے چھُ اَسہِ ضٔروٗری پَتہ لَگٕنۍ کہِ کَمبَر دٲد چھِ واریاہَن قٕسمَن ہِنٛدۍ آسان. گۄڈنٮ۪تھٕے یِم میجَر زٕ قٕسٕم چھِ آسان، اَکھ گٔے مٮ۪کینِکَل بیک پین تہٕ بیٛاکھ گٔے اِنفلمیٹری. یۄس سُہ اِنفلمیٹری بیک پین چھِ، سۄ چھَسو بہٕ سَمجاوان، سۄ چھِ پارٹ آف اٮ۪نکایلوزِنٛگ سپانڈِلایٹِس. سو اٮ۪نکایلوزِنٛگ سپانڈِلایٹِس چھُ اِنفلمیٹری جویِنٛٹ پینَن منٛز یِوان ماننہٕ. مگر بیٛاکھ کَمَر دَگ چھِ وَنان مٮ۪کینِکَل جویِنٛٹ پین یا مٮ۪کینِکَل لو بیک پین. سۄ چھِ گژھان ییٚلہِ اَسہِ کَمرٕچ أڈجہِ منٛز یِم ٹَک أڈِج یۄس کَمرٕچَن أڈجَن منٛز آسان چھِ، ییٚلہِ سۄ گِسان چھِ یا زیادٕ کٲم کَرنہٕ سۭتۍ، یا زیادٕ مطلب واریاہ ریٖزَن چھِ تَتھ آسٹیوآرتھرایٹِسَس منٛز، یا واریاہَن چیٖزَن منٛز ییٚلہِ سۄ ٹَک أڈِج گِسان چھِ، تہٕ تَمہِ سۭتۍ چھِ أڈِج تہٕ أڈِج پانہٕ ؤنۍ رَلان، تہٕ تَتھ چھِ وَنان أسۍ مٮ۪کینِکَل لو بیک پین. ییٚلہِ أسۍ کیٚنٛہہ لُکھ زیادٕ یوٗز کَران چھِ، یا پوٗرٕ پٲٹھۍ اَصٕل پٲٹھۍ چھِنہٕ پوسچَر پَنُن مینٹین کَران ییٚلہِ تِم بیٚہوان چھِ، یِتھ کٔنۍ زَن فونُک یوٗز زیادٕ کٔرِتھ أسۍ کَمبَر جُکٲوِتھ یا گَردَن جُکٲوِتھ واریاہَس کالَس یوٗز کَران چھِ، یا گوٚب آیٹَم تُلان چھِ کُنہِ ساتَن ییٚمہِ سۭتۍ ڈِسک ہرنیشَن چھِ گژھان. یِمَن بٮ۪مارٮ۪ن منٛز چھُ یہِ گژھان کہِ
ییٚلہِ یہِ پیشَنٹ ریسٹ کَران چھُ أمِس چھُ آرام مِلان، یا کانٛہہ زَنان یا کانٛہہ وَنان چھُ بہٕ چھُس آرام کَران، بہٕ چھُس بیٚہوان پَتھَر تہٕ پَتہٕ چھُم آرام مِلان. سۄ تِم بٮ۪مارِ گٔے یا تِم بیک پین یَتھ وَنان چھِ کَمرٕکۍ دٲدۍ، تَتھ چھِ وَنان میکینِکَل بیک پین. یِتھ کٔنۍ مےٚ ووٚنمو، اَکھ چھُ اینکایلوزِنٛگ سپونڈِلایٹِس یَتھ أسۍ اِنفلمیٹری بیک پین چھِ وَنان، بیٚیہِ تہِ چھِ کَمرٕکۍ دٲدۍ یِم یا کَمرٕچ دَگہٕ یِم باقیو بیٚیہِ تہِ کُنہِ چیٖزو سۭتۍ گژھان چھِ. اگر أسۍ وٕچھو کُنہِ کَمرَس اگر کٲنٛسہِ اِنسانَس چوٹ یِوان چھُ یا اٮ۪کسِڈٮ۪نٛٹ سۭتۍ کَمرَس چوٹ یِوان چھُ، تہٕ تِمَن تہِ چھِ آسان کَمرَس دَگ کُنہِ ساتہٕ. یِتھ کٔنۍ مےٚ ووٚنمو، تِم چھِ کانٛہہ اِنسان چھُ گوٚب آیٹَم غلط طٔریٖقہٕ سان تُلان، تِمَن چھِ ڈِسک ہرنیا گژھان یا ڈِسک نٮ۪بر نیران، ییٚمہِ سۭتۍ یِم زَن نٔرٕو کَمرٕ پٮ۪ٹھ نیران چھِ زنٛگَن کُن، تِم پرٛٮ۪س گژھان چھِ تہٕ تِم تہِ چھِ کَمرُک دود کَران. یا کُنہِ ساتہٕ چھِ آسان بیٚیہِ تہِ کُنہِ تانَس دَگ تہٕ سۄ چھِ باسان کہِ اَسہِ چھِ کَمرَس دَگ. جیسے یِتھ کٔنۍ کہِ اگر بۄکوچَن منٛز کَنہِ آسان چھِ، تَمہِ وقتہٕ تہِ چھُ باسان کہِ زَن چھِ کَمرَس دود. دوٚیِم یِتھ کٔنۍ مےٚ ووٚنمو تۄہہِ، پور پوسچَر، اگر نہٕ اِنسان سیوٚد بِہی گَردَن سٕز تھَوِ، تَمہِ سۭتۍ تہِ چھِ کَمرَس دَگ کَران. یا یُس اَسہِ فون آز کَل واریاہ زیادٕ یوٗز کَران، کہِ أمِس چھَنہٕ پَتہٕے اَسہِ آسان کہِ أسۍ کَتھ پُزِشَن منٛز چھِ فون یوٗز کَران، گَردَن چھِ جُکٲوِتھ آسان، کَمَر چھِ جُکٲوِتھ آسان، تہٕ واریاہَس کالَس چھِ أسۍ یِتھَے کٔنی فونَس پٮ۪ٹھ روزان، سُہ فرٛیٖکوٮ۪نٛٹ یۄس فاروٲڈ بٮ۪نٛڈ کَران چھِ تہٕ کَرٮ۪کٹ پوسچَرَس منٛز چھِنہٕ بیٚہوان کہِ، تَمہِ سۭتۍ تہِ چھِ کَمرَس منٛز دَگ کَمرَس دَگ کَران. دوٚیِم ووٚنمو مےٚ، ییٚلہِ یہِ ٹَک أڈِج کَمرٕکٮ۪ن جوڑَن منٛز گِسان چھِ، تَمہِ سۭتۍ چھِ أڈِج تہٕ أڈِج رَلان، یَتھ أسۍ ڈِجَنریٹِو کَنڈِشَن وَنان چھِ یا میکینِکَل بیک پین وَنان چھِ. سو یِم سارے کَنڈِشَن یِم چھِ میکینِکَل بیک پینٕز کَران. وۄنۍ کیٛازِ چھُ اَسہِ ڈایگنوز کَرُن؟ اَسہِ چھِ ییٖتیٛاہ پیشَنٹ آسان یِم ڈِلے چھِ گژھان، یِم نہٕ ڈایگنوزٕے گژھان چھِ اینکایلوزِنٛگ سپونڈِلایٹِسَس پٮ۪ٹھ. گۄڈنٮ۪تھٕے چھُ ساروی کھۄتہٕ ضٔروٗری یا اِمپاٹَنٛٹ ریٖزَن چھُ یی کہِ یہِ پیشَنٹ چھُنہٕ أکِس روٗمٹالجِسٹَس نِش جلدی واتان کِہیٖنۍ نہٕ. أمِس چھُ ڈِلے گژھان کُنہِ تہِ وجوٗہات سۭتۍ، کہِ یہِ چھُ اَتھ دَگہِ اَکھ میکینِکَل جویِنٛٹ پین سَمجِتھ پَنٕنۍ زِندگی گُزاران، یا أمِس چھُ باسان مےٚ روز غلط پوسچَر، یا مےٚ تُل وَزَن، یا مےٚ چھِ ڈِسک، تہٕ یہِ چھُ تٔتھۍ سۭتۍ روزان پوٗرٕ زِندگی کہِ أمِس یوٚتانۍ یہِ کَمبَر پوٗرٕ دوٚگُن گژھان چھُ. سو یہِ بٮ۪مٲرۍ أکِس روٗمٹالجِسٹَس نِش واتان واتان چھُ واریاہ ٹایم لَگان. دوٚیِم چیٖز چھُ یُس أسۍ اٮ۪کٕس رے کَران چھِ، کُنہِ ساتہٕ چھَنہٕ ییٚلہِ بٮ۪مٲرۍ شروٗع گژھان چھِ، اَتھ اٮ۪کٕس ریس پٮ۪ٹھ چھِنہٕ أسۍ اِمِجیٹلی چھَنہٕ کُنہِ ساتہٕ سیکرو اِلیایٹِس ساین یِوان جلدی کِہیٖنۍ اَتھ اٮ۪کٕس ریس پٮ۪ٹھ. اَوَے چھِ أسۍ کُنہِ ساتہٕ پٮ۪وان اٮ۪م آر آی تہِ کُنہِ پیشَنٹَس کَرناوُن. بیٚیہِ چھِ زَنانَن منٛز یِہٕنٛز پرٛٮ۪زنٹیشَن ذرا الگ یِوان، یِم چھِنہٕ یُس مےٚ ٹِپِکَل ووٚنمو کہِ صُبحٕکہِ موقعہٕ دَگ آسٕنۍ تہٕ أڈِس گٲنٛٹَس یا أکِس گٲنٛٹَس روزان، تہِ زَنانَن منٛز چھِ تھوڑا الگٕے پرٛٮ۪زنٹیشَن کُنہِ ساتہٕ یِوان. بیٚیہِ چھُ دوٚیِم چیٖز یہِ کہِ اَسہِ چھَنہٕ کانٛہہ تہِ بٕلَڈ ٹٮ۪سٹ تیُتھ ییٚمہِ سۭتۍ أسۍ سیوٚد وَنو ڈایگنوز کَرو یہِ چھِ اینکایلوزِنٛگ سپونڈِلایٹِس. ہاں، اَسہِ چھِ بیٚیہِ کیٚنٛہہ بٕلَڈ ٹٮ۪سٹ یِتھ کٔنۍ أسۍ سی بی سی یا ای اٮ۪س آر یا سی آر پی کَران چھِ، مگر تِم ٹٮ۪سٹ یِم اگر اَتھ بٮ۪مارِ منٛز تھوڑا زیادٕ ریز یِوان چھِ، مگر تِم ہٮ۪کَن بیٚیہِ تہِ کُنہِ بٮ۪مارِ منٛز ریز ٲسِتھ، کُنہِ تہِ سویلِنٛگ کَنڈِشَن منٛز یا اِنفلمیٹری کَنڈِشَن بیٚیہِ تہِ کانٛہہ آسہِ، تَتھ منٛز تہِ چھِ ہٮ۪کان ای اٮ۪س آر یا سی آر پی ریزڈ ٲسِتھ. دوٚیِم چیٖز یُس مےٚ ووٚنمو تۄہہِ جیٖن ٹٮ۪سٹ، یہِ ایچ ایل اے بی 27 چھُ اَکھ جیٖن ٹٮ۪سٹ یُس أسۍ یِمَن پیشَنٹَن وَنان چھِ کَرنہٕ خٲطرٕ، مگر سُہ تہِ چھُنہٕ تیوٗت سٮ۪نزِٹِو کیٚنٛہہ کہِ مطلب گوٚو کہِ ییٚمِس پیشَنٹَس ایچ ایل اے بی 27 آسہِ، تَمہِ مطلب گوٚو نہٕ کہِ تٔمِس آسہِ اینکایلوزِنٛگ سپونڈِلایٹِس. سُہ صرف 90% کَم سے کَم یا آلموسٹ لگ بگ 90% یا 90% لُکھ چھِ تِم یِمَن اینکایلوزِنٛگ سپونڈِلایٹِس چھُ آسان، تہٕ پَتہٕ چھُ تِمَن یہِ جیٖن پازِٹِو آسان. سو وۄنۍ کِتھ کٔنۍ چھِ أسۍ یہِ ڈایگنوز کَران یہِ کَنڈِشَن؟ اَکھ روٗمٹالجِسٹ کِتھ کٔنۍ چھُ أکِس نٔتیٖجَس پٮ۪ٹھ واتان کہِ یہِ چھُ اینکایلوزِنٛگ سپونڈِلایٹِس؟ گۄڈنٮ۪تھٕے چھِ أسۍ تۄہہِ کیٚنٛہہ سوال پِرٛژھان ییٚمہِ سۭتۍ اَکھ آیڈِیا یا اَکھ کٕلوٗ اَسہِ مِلان چھُ کہِ تُہٕنٛزِ ہِسٹرٛی پٮ۪ٹھٕ، تُہٕنٛدِ مطلب یہِ تُہۍ وَنان چھِو صُبحٕکہِ موقعہٕ چھِ دَگ کَران، یا یِتھ کٔنۍ مےٚ تۄہہِ سَمجھومو، تہٕ یا فیملی منٛز چھِ ہِسٹرٛی کُنہِ یِمَن بٮ۪مارٮ۪ن ہِنٛز، تہٕ تَمہِ سۭتۍ چھُ تھوڑا اَکھ کٕلوٗ میلان. دوٚیِم چیٖز چھُ، اَکھ روٗمٹالجِسٹ چھُو تۄہہِ ہیٚڈ ٹُہ ڈو کَلہٕ پٮ۪ٹھٕ مطلب کھۄرَن تانۍ پوٗرٕ اٮ۪کزامِن کَران، یا جوڑ وٕچھان کُنہِ جوڑَس ما چھُ آب جمع، یا کُنہِ جوڑَس ما چھُس اِنفلمیشَن یا سویلِنٛگ ما چھِ کُنہِ جوڑَس.
سو فِزِکَل ایٚگزام یا کُنہِ تہِ کینٛہہ بیٚیہِ ٹیسٹ چھُ کَران کینٛہہ کَمرٕکۍ تۄہہِ برونٛٹھ کَنٮ۪تھ، ییٚمہِ سۭتۍ کہِ تٔمِس اَکھ کٕلوٗ مِلان چھُ کہِ یہِ چھُ اینکایلوزِنٛگ سپانڈلایٹِسٕکۍ آثار یا یِم چھِ تَمِکۍ سِمٹَمٕز۔ تہٕ بیٚیہِ چھِ أسۍ تۄہہِ وَنان کینٛہہ بٕلَڈ ٹیسٹ کَرنہٕ خٲطرٕ، یِتھ کٔنۍ کہِ أسۍ سی بی سی، ای ایس آر، سی آر پی أسۍ عام تۄہہِ وَنان چھِو اَمہِ وقتہٕ کَرنہٕ خٲطرٕ، بیٚیہِ چھِ أسۍ لِوَر تہٕ کِڈنی ہِنٛدۍ ٹیسٹ تہِ اَمے وقتہٕ کَرناوان۔ تَمہِ پَتہٕ ییٚلہِ أسۍ ایٚکٕس رے وٕچھان چھِ یا کُنہِ ساتہٕ ایم آر آی پیٚوان چھُ کَرناوُن، ییٚلہِ أسۍ وٕچھان چھِ کہِ اَتھ جوڑَس، یُس مےٚ ووٚنمُت أسۍ سیکرو ایلیک جویِنٛٹ چھُ آسان، ییٚلہِ أسۍ اَتھ منٛز وٕچھان چھِ کہِ اَتھ جوڑَس چھُ وَرم، تہٕ پَتہٕ چھِ أسۍ وَنان تُہۍ کٔرِو جیٖن ٹیسٹ یَتھ أسۍ وَنان چھِ ایچ ایل اے B27۔ تہٕ یِم سٲری چیٖز مَدِ نظر تھٲوِتھ پَتہٕ چھِ أسۍ اَکھ کَنکلوٗجَنَس پٮ۪ٹھ یِوان کہِ أمِس پیشَنٹَس چھا اینکایلوزِنٛگ سپانڈلایٹِس تہِ نہٕ کِہیٖنۍ چھُس نہٕ۔ وۄنۍ کیٛاہ چھِ اَتھ ٹرٛیٖٹمٮ۪نٛٹ اَتھ اینکایلوزِنٛگ سپانڈلایٹِس؟ مقصد چھُ یہِ کہِ اَتھ چھَنہٕ کَمپٕلیٖٹ علاج کِہیٖنۍ تہِ، اَتھ چھُنہٕ کیور کِہیٖنۍ، آ مگر یہِ بٮ۪مٲرۍ چھِ کَنٹرول گژھان۔ یہِ بٮ۪مٲرۍ چھِ گۄڈنٮ۪تھ یِوان وارٕ وارٕ تہٕ پَتہٕ چھِ یہِ دۄہ کھۄتہٕ دۄہ بَڑان، مگر اگر یہِ بٮ۪مٲرۍ جلدی پرٛٮ۪زَنٛٹ یی کَرنہٕ أکِس روٗمٹالوجِسٹَس نِش، یہِ بٮ۪مٲرۍ چھِ رُکان۔ تہٕ یَتھ أسۍ وَنان چھِ کُنہِ ساتہٕ یہِ بٮ۪مٲرۍ گٔے رٮ۪مِشَنَس منٛز، یہِ بٮ۪مٲرۍ رُکے أتی، یہِ چھَنہٕ بٕتھِ بَڑان پَتہٕ کِہیٖنۍ نہٕ۔ سو أکِس روٗمٹالوجِسٹَسَن چھِ یِہوٚے کٲم آسان کہِ اگر یہِ پیشَنٹ سُلہِ گَرِ تٔمِس نِش ووت، تہٕ تٔمۍ سٕنٛز یی چھِ آسان کوٗشِش کہِ سُہ کَرِ اَتھ أتی روک اَتھ بٮ۪مارِ، بٕتھِ دِیَس نہٕ بَڑنہِ کِہیٖنۍ نہٕ۔ تہٕ اَوَے چھِ واریاہ ضٔروٗری کہِ یہِ پیشَنٹ گژھِ جلد سے جلد روٗمٹالجِسٹَس نِش واتُن، تہٕ پَتہٕ گژھِ صحیح ٹرٛیٖٹمٮ۪نٛٹ واتٕنۍ، تہٕ یُتھ نہٕ یہِ بٮ۪مٲرۍ بٕتھِ بَڑِ۔ تہٕ کیلشِیَم، وایٹَمِن ڈی تہٕ بِسفاسفِنیٹ چھِ کینٛہہ دَوا یِم أسۍ عام یِمَن پیشَنٹَن دِوان چھِ ییٚمہِ سٕنٛدۍ یِہِنٛزٕ أڈجہِ مضبوٗط گژھن۔ تَمہِ علاوٕ چھِ اَسہِ ترٛٮ۪ن قٕسمَن ہِنٛدۍ دَوا یِم أسۍ یِمَن پیشَنٹَن دِوان چھِ۔ اَکھ گٔے معموٗلی اٮ۪نٹی اِنفٕلمیٹری ڈرٛگٕز، یِمَن اٮ۪ن اے سی آی ڈیٖز أسۍ وَنان چھِ، یَتھ منٛز نٮ۪پراکسِن، سیلِکاکسِب یا اِنڈومِتھَسِن أسۍ دِوان چھِ۔ یِم دَوا چھِ أسۍ کُنہِ ساتہٕ ییٚلہِ پیشَنٛٹ واریاہ أرلی سٹیجَس منٛز یا مایِلڈ سِمٹَم کٔرِتھ یِوان چھُ، تہٕ تَمہِ وقتہٕ چھِ یِم بٮ۪مارِ یِم دَوا تہِ کُنہِ حَدَس تام أمِس پیشَنٹَس ہٮ۪لٕپ کَران۔ تَمہِ پَتہٕ چھِ أسۍ دَوا دِوان یِمَن أسۍ وَنان چھِ ڈِزیٖز ماڈِفایِنٛگ اینجیرومیٹِک ڈرٛگٕز، تِم چھِ میتھوٹرٛیکسیٹ یا سَلفاسلازیٖن۔ یِم دَوا کامبِنیشنہِ منٛز دِتھ چھِ کُنہِ حَدَس تام بٮ۪مٲرۍ کَنٹرول گژھان۔ تَمہِ علاوٕ ییٚلہِ اَسہِ پیشَنٹ سِوِیَر سٹیجَس منٛز یِوان چھُ یا ییٚمِس یِمو دَوہو سۭتۍ چھُنہٕ اَثر پٮ۪وان کِہیٖنۍ، تَمہِ پَتہٕ چھُ ترٛیٚیِم کٕلاس دَوہَن ہُنٛد یِمَن أسۍ بَیالوجِکَلٕز وَنان چھِ۔ یِم بَیالوجِکَلٕز تہِ چھِ الگ الگ قٕسمَن ہِنٛدۍ، یِتھ کٔنۍ زَن اٮ۪نٹی ٹیوٗمَر نٮ۪کروٹِک فیکٹَر تھٮ۪رَپی أسۍ دِوان چھِ، ییٚمہِ منٛزٕ اِنفِلِکزٕمیپ، اِٹارنَسیپٹ، اٮ۪ڈَلیوٗمَمیپ یا گولیوٗمَمیپ، یِم چھِ کینٛہہ دَوا یِم اِنجَکشَن فارمَس منٛز أسۍ پیشَنٹَن دِوان چھِ، تہٕ یہِ چھُ واریاہَس حَدَس تام أمۍ سٕنٛز بٮ۪مٲرۍ یۄس چھِ کُنہِ حَدَس تام رُکان۔ بیٛاکھ یِم نٔے دَوا آز آمٕتۍ چھِ یِم ٹیبلِٹ فارمَس منٛز تہِ چھِ آمٕتۍ، یِمَن أسۍ جیک کاینیز اِنہِبِٹٲرٕز وَنان چھِ، تِمو منٛز چھُ اَکھ دَوا ٹوفاسِٹِنِپ، یُس کہِ زَن وٕنۍکٮ۪ن عام دَوا ٹیبلِٹ فارمَس منٛز یِوان دِنہٕ چھُ۔ اَمیُک تہِ آو سٹَڈی کَرنہٕ، یہِ تہِ چھُ واریاہَس حَدَس تام اَتھ اینکایلوزِنٛگ سپانڈلایٹِس رُکاوان۔ دوٚیِم تھیرپی یۄس أسۍ دِوان چھِ اینٹی اِنٹرلیوٗکِن تھیرپی، سیکِکیونامیب یُس دِوان چھِ، یِم چھِ اِنجیکٹِبٕل کینٛہہ بَیالوجِکَلٕز أسۍ دِوان، یِمو سۭتۍ یِمو ساروی دَوہو سۭتۍ اِن کامبِنیشنہِ منٛز دِمو یا ڈِپٮ۪نٛڈ کَران چھُ یہِ پیشَنٹ کَتھ سٹیجَس پٮ۪ٹھ اَسہِ نِش آو، تہٕ یِمَن کامبِنیشَن یا سِنٛگٕل ڈی ایم آر ڈیٖز دِتھ چھِ أکِس پیشَنٛٹ سٕنٛز بٮ۪مٲرۍ کَنٹرول گژھان۔ یِتھ کٔنۍ مےٚ تۄہہِ ووٚنمو کہِ ییٚلہِ پیشَنٛٹ اَسہِ نِش أرلی سٹیجَن منٛز واتان چھُ، تہٕ تَتھ چھِ ہٮ۪کان أسۍ یِمو دَوہو سۭتۍ کَنٹرول کٔرِتھ، مگر اگر اَسہِ نِش پیشَنٛٹ واریاہ لیٹ واتان چھُ یا تٔمِس چھِ آسان آلرٔڈی کینٛہہ جوڑ خراب گٔمٕتۍ، تہٕ تٔمِس چھِ أسۍ سٔرجِکَل کَریکشَن خٲطرٕ سوزان، یِتھ کٔنۍ زَن آسٹیوٹمی کَران چھِ سٲنۍ آرتھوپیڈِشَن کَران چھِ، یا ہِپ رِپلیسمٮ۪نٛٹ، یا مطلب کوٚٹھ بَدلاوان چھِ یا ہِپ بَدلاوان چھِ، ہِپ رِپلیسمٮ۪نٛٹ یا نی رِپلیسمٮ۪نٛٹ سٔرجِری کَران چھِ، سُہ گوٚو تِمَن ییٚتٮ۪تھ نہٕ آلرٔڈی جوڑ خراب آسہِ گوٚمُت، ییٚتٮ۪تھ جوڑٕ سۭتۍ أمِس لَنجَر آسہِ آمُت، یا أمِس باسہِ کہِ اگر یہِ جوڑ أکِس روٗمٹالجِسٹَس باسہِ یہِ جوڑ ٹھیٖک کَرنہٕ سۭتۍ ہیٚکہِ أمِس فٲیدٕ وٲتِتھ، تہٕ یِم سٔرجِری چھِ أسۍ کُنہِ ساتہٕ اٮ۪ڈوایس کَران پیشَنٹَس یُس واریاہ لیٹ سٹیجَن پٮ۪ٹھ یِوان چھُ۔
فِزیوتھرپی ہُنٛد چھُ واریاہ اِمپاٹَنٛٹ واریاہ ضروٗری رول یِمَن پیشَنٹَن منٛز، مگر تیٚلہِ ییٚلہِ یہِ پیشَنٛٹ سُلہِ گَرِ أکِس فِزیوتھرپِسٹَس نِش گژھِ تہٕ پَنٕنۍ فِزیوتھرپی کَرناوِ. دۄن قٕسمَن ہِنٛز ایٚگزَرسایزٕ چھِ اِمپاٹَنٛٹ یا ضروٗری یِمَن پیشَنٹَن منٛز. اَکھ گٔے ییٚمہِ سۭتۍ اَسہِ دِلٕچ رفتار بَڑان چھِ، یِمَن أسۍ وَنان چھِ کاڈیو ویسکیوٗلَر ایٚگزَرسایزٕز، یا بیٛاکھ ایٚگزَرسایزٕز چھِ یِمَن أسۍ کور سٹرٛینٛگتھنِنٛگ ایٚگزَرسایزٕز وَنان چھِ، تِم چھِ وَزَن تُلِتھ گژھان، وَزَن تُلنہٕ سۭتۍ، ڈَمبیل تُلنہٕ سۭتۍ. تہٕ یِم دۄنوَے کامبِنیشَن ایٚگزَرسایزٕز چھِ أکِس پیشَنٹَس یِم اینکلوزِنٛگ سپونڈلایٹِس سۭتۍ سَفر کَران چھِ، دۄنوَے قٕسمٕچ ایٚگزَرسایزٕز چھِ ضروٗری أکِس پیشَنٹَس خٲطرٕ. بیٛاکھ چھِ یوگٕچ تھیٚرپی آیہِ وٕچھنہٕ کہِ یوگا سۭتۍ چھِ نَرِ زَنٛگہٕ یا سٲنۍ جوڑ نَرم روزان، کہِ دۄہَے 20 to 30 minutes اگر اِنسان ایٚگزَرسایزٕز کَرِ، جوڑ پَنٕنۍ نَرماوِ، تہٕ اَمہِ سۭتۍ تہِ چھُ آمُت وٕچھنہٕ کہِ بیٚنِفِٹ چھُ مِلان یا فٲیدٕ چھُ مِلان أکِس پیشَنٹَس. وۄنۍ چھُ أکِس پیشَنٹَس ییٚمِس اینکلوزِنٛگ سپونڈلایٹِس چھُ، تٔمِس کیٛاہ کیٛاہ مطلب سیفٹی خٲطرٕ، تٔمۍ سٕنٛدِ بَچاوٕ خٲطرٕ اَسہِ کیٛاہ کیٛاہ چھُ کَرُن. گۄڈنیُکُے چیٖز چھُ اَسہِ سَمجھُن کہِ یُس أمِس وۄنۍ یِم کَمرٕکۍ جوڑ چھِ یِم چھِ پانہٕ ؤنۍ رٔلِتھ، یا یہِ چھِ لوٗر ہِش أمِس أڈِج بَنیمٕژ اَتٮ۪تھ، تہٕ أمِس چھُ خطرٕ اگر أمِس دَب لَگہِ أمِس ہیٚکہِ أڈِج پھٕٹِتھ، أمِس ہیٚکہِ کَمپٕلیٖٹ فریٚکچَر گٔژھِتھ. تہٕ ییٚلہِ اگر پیشَنٛٹ گَرَس منٛز آسہِ تہٕ راتھ کیُتھ یا لایٹ اگر نہٕ پوٗرٕ آسہِ، أمۍ سُنٛد باتھ روٗم گژھِ آسُن بِلکُل ڈرٛاے، سُہ گژھِ نہٕ أدرِیار آسُن باتھ روٗمَس منٛز کِہیٖنۍ، یا تٔمۍ أمۍ سٕنٛدِس گَرَس منٛز گژھِ راتھ کیُتھ پرٛاپَر لایٹ آسٕنۍ کہِ اگر سُہ وۄتھِ تٔمِس لَگہِ نہٕ دَب، یا تارٕ گژھن نہٕ پَتھَر آسٕنۍ، یا گَرَس منٛز گژھِ نہٕ أمۍ سٕنٛدِس کَمرَس منٛز گژھِ نہٕ تیُتھ سامان آسُن ییٚمِس سۭتۍ أمِس ٹھوکَر لَگہِ تہٕ یہِ ہیٚکہِ پَتھَر پٮ۪تھ. اگر یہِ گاڑِ منٛز تہِ بیٚہوان چھُ، ٹرٛیوٕل کَران چھُ، أمِس چھُ ضٔروٗری کہِ یہِ لاگہِ سیٖٹ بیٚلٹ. دوٚیِم چیٖز چھُ سموک کَرنہٕ سۭتۍ یا شراب چَنہٕ سۭتۍ چھِ أمِس واریاہ بُرٕ آثار پٮ۪وان أمِس پیشَنٹَس، تہٕ گۄڈنیُکُے چیٖز چھُ أسۍ یِمَن پیشَنٹَن وَنان کہِ سموکِنٛگ کٔرِو بنٛد. بیٛاکھ چیٖز چھُ یِمَن گژھِ نہٕ کَمرَس مطلب ییٚلہِ یِم راتَس شۄنٛگان چھِ، یِمَن یُس میٹرَس یوٗز چھُ آسان کَرُن سُہ گژھِ نہٕ زَنہٕ زیادٕ ہاڈ آسُن تہٕ نہ زیادٕ سافٹ آسُن. دوٚیِم چیٖز چھُ یُس یِمَن شاند گوٚنٛد چھُ، یِمَن پَزِ نہٕ شاند گوٚنٛد تہِ استعمال کَرُن کِہیٖنۍ. بیٚیہِ کیٛاہ چھِ یِمَن زِندگی منٛز ضٔروٗریات چیٖز کَرٕنۍ ییٚمہِ سۭتۍ یِہٕنٛز زِندگی آسان بَنہِ؟ گۄڈنیُکُے چھُ یہِ کہِ أمِس پَزِ اَکھ آپٹِمَل وَزَن پَنُن تھاوُن، کہِ یُس أمِس ہایٹہِ حِسابہٕ اَکھ وَزَن ایز پَر أمۍ سٕنٛدٮ۪ن بی ایم آی یَتھ بیزَل میٹابولِک اِنڈٮ۪کٕس وَنان چھِ، تَمہِ حِسابہٕ یُس أمِس وَزَن أمۍ سٕنٛدِ ہایٹہِ حِسابہٕ ضٔروٗری چھُ، سُہ چھُ أمِس پیشَنٹَس واریاہ ضٔروٗری کہِ أمِس پَزِ تیُتھُے وَزَن پنٛنِس جِسمَس منٛز تھاوُن. بیٛاکھ چھُ کہِ ڈایٹَس کانٛہہ وَنہِ کہِ زٔمیٖن تَلٕکۍ چیٖز چھِنہٕ کھٮ۪وٕنۍ، یا یہِ چھُ گَرم تہٕ یہِ چھُ سرد، یِم اَسہِ عام زَبانہِ منٛز وَنان چھِ، اَمیُک چھُنہٕ کانٛہہ رول آمُت وٕچھنہٕ یِمَن بٮ۪مارٮ۪ن منٛز. آ، اَکھ ہٮ۪لدی کھٮ۪ن یہِ أسۍ گَرَس منٛز بَناوان چھِ، یَتھ منٛز دال، سبزی، فروٗٹ، یِم اَکھ ہٮ۪لدی ڈایٹ چھُ آسان، تہِ پَزِ أکِس اِنسانَس کھیوٚن. دوٚیِم یِتھ کٔنۍ مےٚ ووٚنمو تۄہہِ کہِ ایٚگزَرسایزِ ہُنٛد چھُ واریاہ ضٔروٗری رول، کہِ ہر قٕسمٕچ ایٚگزَرسایزِ چھِ أمِس اِنسانَس کَرنہِ، تہٕ یِمو چیٖزو سۭتۍ ہیٚکہِ أمِس پَنٕنۍ لایف سٹایلہِ منٛز پَنُن چینٛج کٔرِتھ، ییٚمہِ سۭتۍ أمۍ سٕنٛز زِندگی آسان بَنہِ. اَسہِ چھِ واریاہ پیشَنٹ یِوان ییٚتہِ، تِم وَنان چھِ کیٛاہ وۄنۍ ہٮ۪کا بہٕ زِندٕ روٗزِتھ، وۄنۍ چھُ مےٚ اینکلوزِنٛگ سپونڈلایٹِس تہٕ بہٕ ہٮ۪کا زِندگی روٗزِتھ. آ، کیٛازِ نہٕ، مگر تٔمِس چھِ اگر تٔمِس آلرٔڈی بٮ۪مٲرۍ واریاہ لیٹ سٹیجَس پٮ۪ٹھ آمٕژ چھِ، تہٕ تٔمِس چھِ فِزِکَل لِمِٹیشَنٕز چھِ، مطلب سُہ ہیٚکان چھُنہٕ زیادٕ کٲم کٔرِتھ کِہیٖنۍ، تہٕ تَتٮ۪تھ چھُ رول پٕلے کَران اَکھ فیملی یا دوستانہٕ تٔمۍ سُنٛد، یا گرُپٕس اگر تِم پانہٕ ؤنۍ بَناوَن، یا تٔمۍ سٕنٛدِس دَفتَرَس منٛز پرٛوفیشنَل ہٮ۪لٕپ میلہِ، یا گرُپٕس بَناوَن یِمَن پیشَنٹَن ہِنٛدۍ یِم یِمَن پیشَنٹَن مَدَد کَرَن روزمَرہ مطلب پنٛنہِ زِندگی ہِنٛدۍ یِم نارمَل ایٚکٹِوِٹیٖز یِم کَرٕنۍ چھِ تَتھ ہٮ۪لٕپ کَرَن یِمَن پیشَنٹَن منٛز. تہٕ بیٚیہِ چھُ واریاہ ضٔروٗری کہِ أکِس پیشَنٹَس ییٚمِس اینکلوزِنٛگ سپونڈلایٹِس آسہِ، سُہ کَرِ پنٛنِس روٗمیٹالجِسٹَس سۭتۍ یِم کَتھٕ ڈِسکَس، تہٕ سُہ ہیٚکہِ تٔمِس اَکھ آسان طٔریٖقہٕ ہٲوِتھ کہِ سُہ کِتھ کٔنۍ ہیٚکہِ پَنٕنۍ زِندگی عام لُکَن ہِنٛدۍ پٲٹھۍ گُزٲرِتھ. وۄنۍ کیٛاہ چھِ اَمِچ مین چیٖز، کیٛاہ چھُ اَمہِ بٮ۪مارِ ہُنٛد؟ اَتھ بٮ۪مارِ چھُ ساروی کھۄتہٕ وۄنۍ ضٔروٗری کہِ یہِ بٮ۪مٲرۍ گژھِ جلد سے جلد ڈایگنوز گژھٕنۍ، تہٕ یُتھُے یہِ ڈایگنوز گژھِ تہٕ أمِس گژھِ پرٛاپَر ٹرٛیٖٹمٮ۪نٛٹ واتٕنۍ. تہٕ یِم بٮ۪مارِ چھِ واریاہَس حَدَس تانۍ اگر یِم سُلہِ پرٛزناونہٕ یِن
تہٕ سُلی تِمن ٹریٹمنٹ یی دِنہٕ کہِ واریاہ حدس تانۍ کنٹرول گژھان، یوٗتاہ کنٹرول گژھان چھِ کہِ واریاہ پیشنٹ چھِ ؤری وادن پتہٕ ریمِشنس منٛز گژھان، کہِ مطلب تِمن چھنہٕ بٮ۪مارِ ہِنٛدۍ آثارٕے بوزنہٕ یِوان اگر تِم یِمن دوہن پٮ۪ٹھ مینٹین روزن، تہٕ بیٚیہِ کیاہ چھِ وَنان یِتھ کٔنۍ تِمن اکھ روماٹالجِسٹ وَنان چھُ ٹریٖٹمنٹ کرنہٕ خٲطرٕ، تِتھٕے کٔنی تٔتھۍ پٮ۪ٹھ پَکن تہٕ تِم ہٮ۪کن اکھ عام شہری یا عام اِنسان سٕنٛدۍ پٲٹھۍ زندگی بَسر کٔرِتھ. بیٚیہِ چھِ اَتھ منٛز کیٚنٛہہ سوال وۄتھان کہِ کیاہ أسۍ ہٮ۪کوا خاندر کٔرِتھ، کیاہ اَسہِ ہٮ۪کنا بَچہٕ نارمل بٔنِتھ. تہٕ آ، اکھ اِنسان ہیٚکہِ نارمٔلی خاندر تہِ کٔرِتھ یا بَچہٕ تہِ، بَچہٕ زٮ۪ونَس منٛز تہِ چھَنہٕ کانٛہہ پرٛابلِم اَتھ منٛز. آ، ڈیفِنیٹلی ہیریڈِٹری ہُنٛد چھُ کیٚنٛہہ رول. یُس تُہۍ پنٛنہِ روماٹالجِسٹ سۭتۍ کَتھ کٔرِتھ ہیٚکِو تۄہہِ مَشوَرٕ دِتھ کہِ کَم دوا چھِ تَتھ منٛز پَکناوٕنۍ یا کَم دوا چھِ کھیٚنۍ اَمہِ وقتہٕ تہٕ کَم دوا چھِ بنٛد کَرٕنۍ، تہٕ بیٚیہِ کوٗتاہ رول چھُ ہیریڈِٹری ہُنٛد بَچَس منٛز، یہِ ہیٚکِو تُہۍ پنٛنہِ روماٹالجِسٹ سۭتۍ کَتھ باتھ کٔرِتھ تہٕ مَشوَرٕ کٔرِتھ اَتھ منٛز. یہِ چھُ کانٛہہ پرٛیگنٮ۪نٛٹ زنان اگر آسہِ ییٚمِس اینکلوزِنٛگ سپانڈِلایٹِس آسہِ تہٕ پَتہٕ آسہِ سُہ حاملہٕ، تہٕ اکھ خوشخبری چھِ یہِ کہِ اَسہِ اَتھ منٛز چھُنہٕ کانٛہہ تہِ مطلب یہِ مطلب غلط اِفٮ۪کٹ واتان بَچَس یا ماجہِ. تہٕ اَکھ بَچہِ چھِ اَکھ اَکھ موج چھِ اَکھ تنٛدرُست بَچہِ ڈیٚلِوَر کَران تہٕ پانہٕ تہِ چھِ ٹھیٖک روزان پرٛیگنَنسی منٛز. وۄنۍ یِتھ کٔنۍ مےٚ ووٚنمو تۄہہِ، ییٚلہِ أسۍ دَوا یِمَن دِوان چھِ یِمَن پیشَنٹَن، تہٕ یِمَن چھِ بٮ۪مٲرۍ کُنہِ حَدَس تانۍ کَنٹرول ہٮ۪کان گٔژھِتھ، یَتھ أسۍ وَنان چھِ کہِ ڈِزیٖز چھِ ریمِشَنَس منٛز، مطلب لانٛگ ٹٔرٕم واریاہَس کالَس پٮ۪ٹھ ییٚتٮ۪تھ نہٕ بٮ۪مارِ یِنۍ کیٚنٛہہ اَثرٕے آسَن، تَتھ چھِ وَنان أسۍ ریمِشَن. مگر کُنہِ ساتَن چھِ یہِ بٮ۪مٲرۍ بیٚیہِ تیزی سان یِوان، تہٕ ییٚلہِ یہِ تیزی سان یِوان چھِ تَمہِ وقتہٕ چھِ کیٚنٛہہ وجوٗہات آسان. یِتھ کٔنۍ کہِ اگر کُنہِ ساتَن أمِس پیشَنٹَس اِنفٮ۪کشَن گٔے کُنہِ جایہِ، یا یہِ چھُنہٕ ٹرٛیٖٹمٮ۪نٛٹ تِتھ کٔنۍ کَران یِتھ کٔنۍ أمِس سَمجٲوِتھ چھُ کہِ یِم دَوا چھی ژےٚ یِتھ کٔنۍ کھیٚنۍ، سُہ چھُ اِریگیوٗلَر ٹرٛیٖٹمٮ۪نٛٹ کَران. یِتھ کٔنۍ تٔمِس سَمجھومُت چھُ دَوا تہِ چھُنہٕ کھٮ۪وان کِہیٖنۍ نہٕ، یا سُہ چھُ أکسٕے جایہِ بِہِتھ روزان، یا چھُ نَشے پَدارتھ یا نَشے چیٖز اِستعمال کَران، تَمہِ سۭتۍ تہِ چھِ یِم بٮ۪مارِ ریمِشَن پَتہٕ بیٚیہِ ہٮ۪کان اُبرِتھ. دوٚیِم چیٖز چھُ، آخر ییٚلہِ أمِس پیشَنٹَس ریمِشَن گوٚو، مطلب ییٚلہِ یہِ بٮ۪مٲرۍ کَنٹرٛولَس منٛز آیہِ، تَمہِ مطلب گوٚو نہٕ کہِ أمِس پیشَنٹَس چھُ دَوا بنٛد کَرُن تہٕ وۄنۍ ہیٚکہِ سُہ دَوا بغٲر تہِ روٗزِتھ، نہ. یِہوٚے غلطی چھِ واریاہ پیشَنٹ کَران ییٚمہِ وقتہٕ تِمَن فٕلیر پَتہٕ یِوان چھُ. سو اگر أکِس اِنسانَس ریمِشَنَس منٛز گوٚو، تٔمِس چھُ ضٔروٗری کہِ سُہ دَوا تھاوِ کَنٹرٛول تہٕ پنٛنہِ روماٹالجِسٹ سۭتۍ کَتھ کٔرِتھ، سُہ ڈوز پَتہٕ کَم یا دَوا بَدلایہِ تٔمِس خٲطرٕ. یہِ چھُ تٔمۍ سُنٛد پَتہٕ مطلب سُہ نی ٹیک اَکھ کِیَر. تہٕ مگر أمِس پیشَنٹَس چھُ نہٕ دَوا ترٛاوُن تَمہِ وقتہٕ یُتھُے أمِس فرق گٔے. کُنہِ ساتَن چھِ یہِ بٮ۪مٲرۍ بیٚیہِ اُبرِتھ یِوان، یِتھ کٔنۍ مےٚ تۄہہِ ووٚنمو، تَتھ چھِ رِلیپٕس وَنان ریمِشَن پَتہٕ اگر بیٚیہِ بٮ۪مٲری یی، تٔمِس چھِ رِلیپٕس وَنان. تہٕ تَتھ منٛز تہِ چھِ پَتہٕ دَوا بَدلٲوِتھ یہِ مطلب دَوا بَدلٲوِتھ اَتھ کَنٹرٛول کَران بیٚیہِ. کامَن اَکھ جَنرَل اِنفارمیشَن کیٛاہ چھِ أکِس کَمبَر دادِ پیشَنٹَن خٲطرٕ یِمَن تہِ کَمبَر دود چھُ، کہِ اگر وَزَن تُلِو تِمَن تُلِو پرٛاپَرلی. واریاہ گوٚب وَزَن اگر تُلان چھُو، تَتھ تُلِو، تَتھ چھُ اَکھ طٔریٖقہٕ یِتھ کٔنۍ تُہۍ اَکھ وَزَن تُلِو. یا اگر تُہۍ پَتھَر بیٚہوان چھِو تہٕ کَریکٹ پوسچَرَس منٛز، یا یِم سٹوٗڈَنٛٹ سٕنٛدۍ بیٚہوان چھِ پَرنہٕ خٲطرٕ بیٚہوان چھِ، یا کانٛہہ تہِ اِنسان بیٚہوان چھُ پَتھَر، تٔمِس چھُ اَکھ نارمَل پوسچَر مینٹین پٮ۪وان کَرُن بیٚہنہٕ خٲطرٕ. دوٚیِم چیٖز چھُ، یُس أسۍ فون یوٗز کَرنہٕ وقتہٕ ایٚکسٮ۪سِو یا واریاہ گَردَن بینٛڈ کَران چھِ یا کَمَر بینٛڈ کَران چھِ، تہٕ تَتھ تہِ چھُ احتیاط نیُن. تہٕ بہٕ ڈاکٹر بینِش نذیٖر شینرے روماٹالجی سینٹَر پٮ۪ٹھٕ تہٕ پنٛنہِ ٹیٖمہِ سۭتۍ چھُ تُہُنٛد شُکریہ ادا کَران. تھینک یوٗ.